دَپیومَس چھِم دِوان دَکہٕ دٲلۍ سٲری۔ دَپیومَس چھِم دِوان دَکہٕ دٲلۍ سٲری، بہٕ ما باسان لُکَن فٲطِر، مےٚ وَنتَم۔ دوٚپُن، فٲطِر کَتھو تَل چھُکھ نہٕ باسان، خۄدا رٔچھنَے ژٕ ما شٲعر، مےٚ وَنتَم۔ دوٚپُن، فٲطِر کَتھو تَل چھُکھ نہٕ باسان، خۄدا رٔچھنَے ژٕ ما شٲعر، مےٚ وَنتَم۔ بیٚیہِ چھِ یِم زٕ شعر کہِ عشقَس منٛز پیوٚو طوطس تاوَن، کھیل ختم۔ عشقس منٛز پیوٚو طوطس تاوَن، کھیل ختم، ہٲر تسٕنٛز نی کٔمۍ تام کاوَن، کھیل ختم۔ راوی صٲب، شعر چھُ کہِ جگرس منٛز یۄس رٔژھرِتھ تھٲوٕم سیٖتا ہِش۔ جگرس منٛز یۄس رٔژھرِتھ تھٲوٕم سیٖتا ہِش، تٔمۍ ووٚن شوٹھس ٲخٕر راوَن، کھیل ختم۔ تٔمۍ ووٚن شوٹھس ٲخٕر راوَن، کھیل ختم۔ تہٕ یَتھ پٮ۪ٹھ کَرٕ بہٕ اختتام تہٕ پَکناوو مُشٲعرٕ برٛونٛہہ کہِ مطلب چھُ جہانگیر صٲب، ۂلۍ چھِ قومٕکۍ لیڈران۔ ۂلۍ چھِ قومٕکۍ لیڈران، اَتھ کیٛاہ کَرو؟ ۂلۍ چھِ قومٕکۍ لیڈران، اَتھ کیٛاہ کَرو؟ کھُر تَوَے اَصلَس یِوان۔ اَتھ کیٛاہ کَرو؟ کھُر تَوَے اَصلَس یِوان۔ اَتھ کیٛاہ کَرو؟ مۄختہٕ چھٔکۍ چھٔکۍ تختہٕ کۄکرٮ۪ن دیُت اَسی۔ مۄختہٕ چھٔکۍ چھٔکۍ تختہٕ کۄکرٮ۪ن دیُت اَسی، وۄنۍ أسی بارو دِوان۔ اَتھ کیٛاہ کَرو؟ وۄنۍ أسی بارو دِوان۔ اَتھ کیٛاہ کَرو؟ راجا یوسف صٲب، کانٛہہ پہلوانٕے نہٕ پوشان چھُس مگر۔ کانٛہہ پہلوانٕے نہٕ پوشان چھُس مگر زَن چھِ تَس گردن مُران۔ اَتھ کیٛاہ کَرو؟ کانٛہہ پہلوانٕے نہٕ پوشان چھُس مگر زَن چھِ تَس گردن مُران۔ اَتھ کیٛاہ کَرو؟ تال تٔسۍ ناپان سُہ شٲعر میٲنۍ پٲٹھۍ۔ قمر صٲب، تال تٔسۍ ناپان سُہ شٲعر میٲنۍ پٲٹھۍ، عشقہٕ نیایَس یُس سَنان۔ اَتھ کیٛاہ کَرو؟ عشقہٕ نیایَس۔ سُے نفر سرپنچ بنووُکھ ٲخرس۔ سُے نفر سرپنچ بنووُکھ ٲخرس، کتھ نہٕ یَس کرنی تگان۔ اَتھ کیٛاہ کَرو؟ کتھ نہٕ یَس۔ ہشہِ تہٕ ہیہرس سۭتۍ چھُس رُت تال میل۔ ہشہِ تہٕ ہیہرس سۭتۍ چھُس رُت تال میل۔ تیٚلہِ کیٛاہ چھُس؟ ہشہِ تہٕ ہیہرس سۭتۍ چھُس رُت تال میل۔ خاندارٕے چھُس کھران۔ اَتھ کیٛاہ کَرو؟ خاندارٕے چھُس کھران۔ اَتھ کیٛاہ کَرو؟ دوٚپنَس، خاندانن ہُنٛد تقدس روو وۄنۍ۔ خاندانن ہُنٛد تقدس روو وۄنۍ۔ پرٛٮ۪تھ أکِس بیوٚن بیوٚن مکان۔ اَتھ کیٛاہ کَرو؟ پرٛٮ۪تھ أکِس بیوٚن بیوٚن مکان۔ اَتھ کیٛاہ کَرو؟ پانہٕ عربُک شیخ حض گوٚو نمتہِ ہیوٚر۔ پانہٕ عربُک شیخ حض گوٚو نمتہِ ہیوٚر۔ زٔنۍ مگر چھَس نوجوان۔ اَتھ کیٛاہ کَرو؟ پانہٕ عربُک شیخ حض گوٚو نمتہِ ہیوٚر۔ زٔنۍ مگر چھَس نوجوان۔ اَتھ کیٛاہ کَرو کہِ بولنُے ییٚلہِ ترٛوو کٲشِر کٲشرُے۔ بولنُے ییٚلہِ ترٛوو کٲشِر کٲشرُے، مارٕ گٔے کٲشِر زبان۔ اَتھ کیٛاہ کَرو؟ مارٕ گٔے کٲشِر زبان۔ اَتھ کیٛاہ کَرو؟ یہِ شعر چھُ بَڑٕ نوزُک شعر کہِ یی پرٛژھومَس زٔنۍ چھیا نرمٕے؟ دوٚپُن، یی پرٛژھومَس ندیٖم صٲب، یی پرٛژھومَس زٔنۍ چھیا نرمٕے؟ دوٚپُن، تال چھَم مٔنٛزۍ مٔنٛزۍ دَگان، اَتھ کیٛاہ کَرو؟ تال چھَم مٔنٛزۍ مٔنٛزۍ دَگان، اَتھ کیٛاہ کَرو؟ چھُے تَوَے شیدا، چھِم تَوَے شیدا مےٚ وۄنۍ ژھاران بٮ۪مار۔ چھِم تَوَے شیدا مےٚ وۄنۍ ژھاران بٮ۪مار، نُسخہٕ چھُس مُفتٕے لیکھان، اَتھ کیٛاہ کَرو؟ نُسخہٕ چھُس مُفتٕے لیکھان، اَتھ کیٛاہ کَرو؟ تہٕ شُکریہ۔